وٕنکٮ۪ن وَٹَس پٮ۪ٹھ بِہِتھ، اَسہِ دیُتُکھ نہٕ رَتہٕ پٮ۪ٹھ ترٛیشہِ دام کٲنٛسہِ، ترٛیشہِ دامَس پرٛژھ نہٕ کٲنٛسہِ، کانٛہہ آو نہٕ ترٛیشہِ دام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین کرام، تۄہہِ آسیو پَے کہِ راتھ شامَس آو اکھ نارُک حٲدثہٕ پیش، یُس زَن کہِ پمپوش کالنی پالاپورہ اندر آو، اور سۭتی سۭتۍ وَننہٕ چھِ یِوان کہِ 20 پٮ۪ٹھ 25 مکان تام چھِ ڈیمیج گٔمٕتۍ، اور یَتھ منٛز زَن کہِ اکھ ییٚتہِ سٲنۍ موج تہِ چھِ، ییٚمِس نہٕ خانٛدار تہِ چھِ کِہیٖنۍ، اور أمِس تہِ چھِ واریاہ زیادٕ نۄقصان گوٚمُت۔ السلام علیکم ورحمۃ اللہ۔ کیٛاہ حظ دٔلیٖل گٔے یہِ راتھ یُس زَن کہِ یہِ نار یہِ حظ لٔگیو ہمساین نار۔ ٹھیٖک۔ مےٚ حظ کَرے واریاہ کوٗشِش أمِس آلو کَرنٕچ، یہِ نہ حظ اوس نہٕ اَتہِ کِہیٖنۍ۔ یوٗت کال گیس مٔٹ ویس مٔٹ پھٕٹ۔ مےٚ حظ ٲسۍ پونٛسہٕ ٲسِم، رۄپیَس 7 لَچھ ٲسِم، سامان اوسُم جمع اوسُم کوٚرمُت، أسۍ ترٛٲے مکان بَناو، مےٚ چھُنہٕ خانٛدار تہِ کِہیٖنۍ۔ تۄہہِ کوٗتاہ ٹایم چھُ گوٚمُت خانٛدارَس گُزریمتِس؟ مےٚ حظ گٔے چھِم 8، نٔیِم رٮ۪تھ چَلان۔ نٔیِم رٮ۪تھ۔ ٹھیٖک۔ یُس زَن کہِ تۄہہِ، یِم زَن کہِ یِم پونٛسہٕ وونٛسہٕ ٲسِو تۄہہِ أنٛدرٕ، تۄہہِ کوٚڑوٕ نا کِہیٖنۍ نٮ۪بر؟ کِہیٖنۍ حظ، مےٚ حظ اوس نہٕ کٕہٕنۍ، کَڑِ کُس؟ ییٚتہِ حظ پھچہِ گیسہٕ مَچہِ۔ مےٚ نہ حظ پَلو درٛاے نہٕ۔ کٔژ سِلینڈر پھٔٹۍ ییٚتہِ؟ ییٚتہِ پھٔٹۍ شےٚ۔ شےٚ۔ یِمو اوس مکان لوٗرومُت، تِم تہِ آسہٕ ییٚتی۔ ٹھیٖک۔ تِم زٕ تہِ پھچہِ۔ ٹھیٖک۔ پننہِ آسہٕ ژور، تِم تہِ پھچہِ۔ ٹھیٖک۔ أسۍ کشمیٖر کِس عوامس، پننٮ۪ن بایَن، پننٮ۪ن مٲلٮ۪ن ماجٮ۪ن، وۄنۍ کٔرۍتو أمِس میانہِ کورِ یُتھ مدد، یُتھ یہِ تہِ کینٛہہ پنُن گُزارٕ کرِ ہا۔ بیٚیہِ أمِس چھُ نیُک نیُک عیال، یہِ کوٚتَن گژھِ وٕنکٮ۪ن؟ کٕہٕنٛدٮ۪ن گرن منٛز گژھِ؟ یہِ نار۔ کوٗتاہ نۄقصان چھُ گوٚمُت؟ واریاہ نۄقصان چھُ گوٚمُت۔ یِمن اوس بِچارٮ۪ن جاداد کینٛہہ بٔچی ہُنٛد، سُہ تہِ چھُکھ دوٚدمُت۔ ترٛام بانہٕ ٲسِکھ کینٛہہ، تہِ تہِ چھُ دوٚدمُت۔ تُہۍ وٕچھِو ہُمہِ سایڈٕ اَتھ کوٗتاہ، مان ژٕ، نۄقصان کوتاہ چھُ یَتھ گوٚمُت۔ وٕنکٮ۪نَس وَسے اَسہِ MLA صٲب یور، تٔمِس آے کانٛہہ دُشمَن، تِمو ؤنۍ کانٛہہ کَتھ تٔمِس، ہے ژےٚ شیرٮ۪تھ نہٕ سڑکہٕ، ژےٚ شوٗرُتھ نہٕ اَسہِ، اَسہِ چھِنہٕ آبٕچ، اَسہِ چھِنہٕ سڑکہٕ۔ مگر گۄڈٕنٮ۪تھ چھِ تُلُن یِمَن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛز کَتھ، یِمَن لوٚگ بِچارٮ۪ن نار، یِم چھِ وٕنکٮ۪س سوٗرَس پٮ۪ٹھ بِہِتھ، یِمَن چھِنہٕ وٕنکٮ۪نَس کٕہٕنۍ پرٛژھان، نہ چھِ یِمَن برٛونٛہہ کُن یِوان کانٛہہ۔ سٲری چھِ کَران، تُلان چھِ میٖڈیا وٲلۍ، میٖڈیا چھِ تُلان یا بیٚیہِ کینٛہہ چھِ تُلان۔ اٮ۪کاوُنٛٹ نمبر چھِنہٕ یِہُنٛد نِوان کٕہٕنۍ۔ تُہۍ وٕچھِو یِم ماجہِ بیٚنہِ کِتھ کٔنۍ چھِ اَسہِ بِہِتھ وٕنکٮ۪نَس تاپَس۔ یِمَن کٔرِو ہیٚلٕپ، یِمَن ہُنٛد وٕچھِو، یِمَن۔ یِم بِچارٕ نیران شامَن، چھِ یِوان رۄپیَس 200، رۄپیَس 300 چھِ زینان، نیُک نیُک عیال، نیُک نیُک عیال پٮ۪وان پالُن۔ وٕنکٮ۪س وٕچھ سُہ نیُک نیُک عیال کَتٮ۪ن چھُ، سُہ چھُ وٕنکٮ۪س ہُتٮ۪ن نیُک نیُک عیال ٹٮ۪نٛٹَس منٛز۔ یِمَن چھُنہٕ بِچارٮ۪ن وٕنکٮ۪س پَکان ٹوٹل کٕہٕنۍ۔ یِوان اورٕ یورٕ، ہے کیٛاہ سا، کِتھ کٲٹھۍ سا نار، کیٛاہ سا، نہ مَدَد نہٕ کِہیٖنۍ، اٮ۪کاوُنٛٹ نمبر نِہَن، تٔتھۍ ترٛاوہَن پونٛسہٕ، کَرہَنَس مَدَد وَدَد کینٛہہ۔ چھُ تُہُنٛدُے اوس۔ اَتہِ چھُنہٕ کِہیٖنۍ بَچومُت، ہاں؟ نہ حظ، ٹوٹلی نہٕ کِہیٖنۍ۔ مےٚ اوس دۄن نِچَن ہُنٛد جاداد رۄپیَس 10 لَچھَن، سُہ تہِ دوٚدُم۔ کینٛہہ رۄپیہِ 10 آسَم نَقٕد تہٕ تِم تہِ دَزَم۔ خانٛدار کیٛاہ موٚزوٗرۍ؟ موٚزوٗرۍ حظ، موٚزوٗرۍ۔ پانہٕ چھَس بہٕ کَران آرِ کٲم، نِکہٕ چھُم کَران مِستٔرۍ کٲم۔ مٹیٖریل اوس مےٚ ترٛوومُت، مےٚ دوٚپ بہٕ بَناو کَمرٕ ژور، لگ بگ گوٚو مےٚ رۄپیَس 15 لَچھَن نۄقصان، مٹیٖریلٕے یوت دوٚد مےٚ۔ بیٚیہِ دٔزِم گَرٕچ گَرٕ ویٖر، جاداد دوٚدُم دۄن بٔچِیَن۔ عیال کَتہِ چھُ فِلحال وٕنکٮ۪ن؟ مےٚ چھِ ترٛےٚ کورِ، تِم چھِ وٕنکٮ۪س سڑکہِ پٮ۪ٹھ، ترٛےٚ نِچہِ تہٕ اَکھ بٔچی چھِ مےٚ۔ صُبحٲے پٮ۪ٹھ کھیوٚوا تۄہہِ؟ ٹوٹلی نہٕ کِہیٖنۍ، اَسہِ نہ حظ پرٛژھُکھ نہٕ ترٛیشہِ دامَس ییٚتہِ۔ اَسہِ چھِ راتھ 10 بَجہِ پٮ۪ٹھٕے فاقَے۔ مےٚ چھِ 2 ؤرِش بٔچی، سُہ چھِ أکیٛاہ ژھَٹھ ژھَٹھ کَران۔ ییٚتہِ آو نہٕ کانٛہہ تہِ پرٛژھنہِ ترٛیشہِ دام دِنہِ۔ کیٛازِ مُسلمان بٲے بیٚنہِ بٲے چھِ سٲری، کٲنٛسہِ دیُت نہٕ ترٛیشہِ دام۔ یوٗتاہ رَش گوٚو اَسہِ ییٚتٮ۪ن گَرَس۔ گورمٮ۪نٛٹہٕ طرفہٕ آوا یور کانٛہہ؟ آے حظ نِوان ناو لیکھِتھ۔ آے واریاہ، مگر وۄنۍ چھَنہٕ پَتہ مَتھا کَرنا کینٛہہ۔ ناوا نِوان لیکھِتھ، پرٛژھٕ گَرَن۔ ٲدۍ وٲژ ییٚتٮ۪تھ مُبارک گُلال، تَمہِ ساتہٕ تہِ ؤژھ لَڑٲے۔ تَمہِ ساتہٕ تہِ تُجِکھ لَڑٲے ییٚتٮ۪تھ۔ تٔمِس تہِ دِتُکھ نہٕ وٕچھنہٕ سیوٚد کِہیٖنۍ، یِمَن کُس تاراج گوٚو ییٚتٮ۪تھ۔ کٔرٕکھ لَڑٲے تہٕ ووٚتھ تہٕ درٛاو سُہ تہِ بِچور۔ اچھا، یہِ چھُ، تہِ چھُ جِناب، ییٚکیٛاہ پَتھر چھِ یِم ژھٕنِتھ۔ اَہَن حظ، ییٚتہِ چھُ کِہیٖنۍ۔ ییٚتہِ ٲسۍ اَڑٮ۪ن اوس جاداد تہِ اوس، اَڑٮ۪ن اوس ترٛام۔ مان ژٕ، وُمرِ یہِ جمع اوس، یہِ وُمرِ اوسُکھ یہِ جمع کوٚرمُت بِچارٮ۪ن، تہِ چھُ سورُے جِناب پَتھر۔ 300، 400 ٲسۍ پَنٕنۍ زینان، شامَن ٲسۍ کھٮ۪وان جِناب، صُبحن ٲسۍ نیران، شامَن ٲسۍ اَژان۔ وۄنۍ حظ روٗد نہٕ اَسہِ جِناب، اَسہِ نہ حظ روٗد نہٕ وۄنۍ کِہیٖنۍ۔ وۄنۍ حظ چھِ أسۍ، بہٕ حظ یِمَن اَتھٕ زٕ جوٗڑِتھ کَران پبلِکَس۔ اَسہِ کٔرۍتو کینٛہہ مدد۔ بٲیَن بیٚنٮ۪ن تمامَن مُسلمان، پنٛنٮ۪ن مُسلمان بٲیَن، خاص کر بیٚیہِ گورمٮ۪نٛٹَس۔ بہٕ چھُس کران اپیٖل، مہربٲنی تہٕ مہربٲنی کٔرِتھ اَسہِ پٮ۪ٹھ کٔرۍتو مدد۔ اَسہِ چھِ کورِ عیال، یَتھ حظ وٲژمٕژ کورِ، یَتھ چھِ اَسہِ بنٛڈَس پٮ۪ٹھ۔ اَسہِ نہ حظ چھُنہٕ خۄدایَس سوا کِہیٖنۍ، اَسہِ حظ دِتُکھ نہٕ صُبحٕکۍ پٮ۪ٹھ ترٛیشہِ دام تہِ۔ اَسہِ حظ گژھِ وَسُن تحصیٖلدار یور، سٲری حظ گژھِ وَسُن پٹوٲرۍ یور، تِم حظ گژھن تُلٕنۍ ییٚتٮ۪تھ، تِم حظ گژھِ واپس مےٚ واتٕنۍ ییٚتہِ۔ وُنہِ ووت نہٕ اَسہِ یور تحصیٖلدار نہٕ پٹوٲرۍ نہٕ کانٛہہ چیٖز، تِم گژھن اَسہِ پھٹو پھٹ یور وَسٕنۍ، کیٛازِ یِم چھِ وٕنکیٚنَس سٲری تاپَس بِہِتھ۔ خٲلی مُبارک صٲبٕے یوت۔ مُبارک صٲب ووت تہٕ أسۍ چھِ کران تٔمِس تہِ اپیٖل، اَسہِ کٔرۍتو مہربٲنی کٔرِتھ یِمن وٕنکیٚنَس مدد۔ نٔنِس تاپَس وٕنکیٚنَس عیال وٕنکیٚن نٔنِس تاپَس۔ اَسہِ چھُ گۄڈٕ خۄداے سُنٛد مدد، تَمہِ پَتہٕ چھُ اَسہِ مُبارک صٲبُن، سُہ کٔرِنۍ اَسہِ یَتھ ہیٚلٕپ۔ کیٛازِ وٕنکیٚن وَنٛدَس پٮ۪ٹھ بِہِتھ، اَسہِ دیُتُکھ نہٕ رَتہٕ پٮ۪ٹھ ترٛیشہِ دام کٲنٛسہِ، ترٛیشہِ دامَس پرٛژھ نہٕ کٲنٛسہِ، کانٛہہ آو نہٕ ترٛیشہِ دام دِنہٕ۔ اللہ حُکامٕکۍ یِم آے نا کٕہٕنۍ نہٕ، ٹوٹلی کٕہٕنۍ نہٕ، کٕہٕنۍ نہٕ۔ مُبارک صٲب یُس زَن کہِ سُہ آو تہٕ سُہ ووٚتھ درٛاو، تٔمۍ نہ پرٛژھُے تہٕ نہ کوٚرُے، سُہ آو تہٕ درٛاو ترٛاوٲنی، نہ پرٛژھُن تہٕ نہ کوٚرُن۔ ییٚتہِ ؤژھ لَڑٲے، ووٚتھ تہٕ درٛاو سُہ۔ لَڑٲے ؤژھ۔ ییٚتہِ ؤژھ لَڑٲے۔ لَڑٲے کٕمو تُج؟ یہِ چھَنہٕ پَیی، ییٚتٮ۪تھ گوٚو جمپ گۄڈٕ تہٕ سُہ ووٚتھ تہٕ ژوٚل۔ واتہِ راحت۔ یِم چھِ سٲری موٚزوٗر پیش نفر، یِم چھِ نرِ موٚزوٗر سٲری، یِمو منٛز چھُنہٕ مطلب مُلٲزِم آسَن وول گُزار، تِمَن واسہِ ہے کینٛہہ، تہِ چھِنہٕ کٲنٛسے۔ لہذا وۄنۍ چھُس سارنٕے بٲیَن کَران، بیٚنٮ۪ن کَران گُزٲرِش، یِمَن کٔرۍتو مہربٲنی کٔرِتھ مدد، کیٛازِ أسۍ چھِ کٲشِرۍ زِندٕ دِل، تَتہِ موٗجوٗد۔ أسۍ چھِ کٲشِرۍ زِندٕ دِل قوم، أسۍ چھِ کَران ہر کٲنٛسہِ مدد۔ وۄنۍ چھِ یِم ییٚتٮ۪تھ، یِم چھِ بِچٲرۍ بے سہارٕ غریٖب۔ یِمَن یوٗتاہ بہٕ تیوٗت گژھِ مدد کٔرِتھ۔ کٲشرٮ۪ن پٮ۪ٹھ چھِ اَسہِ بھروسہٕ، کٲشرٮ۪ن بایَن پٮ۪ٹھ بھروسہٕ۔ یوٗت باقٕے ناظریٖن کرام، اگر نہٕ کانٛہہ بوے اَسہِ مدد کرُن، فیس بُکس پٮ۪ٹھ کٔرِن سُہ ویٖڈیو شیئرٕے یوت، تٔمۍ سُنٛد چھُ واریاہ کینٛہہ سُہ، اگر سُہ اکھ شیئر کرِ۔ باقٕے ناظریٖن کرام، یِمن تہِ گژھِ ہا مدد۔ دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔